السلام علیکم ناظرین آداب سسری اکال تہند خار مقدم یس سنس نیس نیوز چینل مز یس زن ناؤ کرونا وائرس تہو ازکن حالاتن ہن پی زی آج کتان نو مار امس لکن ہند پیار زی من پی یہ ویڈیو چلان تو اچھے میڈیا ونکس اچھے میڈیا ول یہ سا پتہ کی تو اس سے کرو اس مے باسن شروع اس پکو بروٹ کن تو چلو پکیو ربس حوال بڑھو تو اس رسو او نو یہ چاپن کپ یہ لکن ہند پیار زی چاپنی وسان تہو سارے پتہ زی تو از کن حالات متعلق تو چلو مے باسن اس رٹو وین لک اس پرسو لکن تہ کیا یت متعلق یسان ون تو چلو بڑھو ربس حوال ای نار امس ہونس کر کیمرہ بندو چلو زی ون وات اس یوتن کتن تام وات تو وہ وچھو اس یتن کان نوجوان ما اس تو ایک نوجوان اک وہ سان نوجوان کت کن چھ مے نوجوان اے یپر چا کت کن ہومت یہ بنگ تلنس کن نو ات لایا کی شی چا گومت سو کس نیوز وول چا شینا باسن نیوز رپورٹر گڑ ون مے تہے ونو نا را دپ یوس بنگ اس چون تمس پورن کرو نا کی اس ون نی کی اس اس بدل کنس نیوز رپورٹر ون مت اس کت وان سو یوس شکل اس سی ہشی تم اچھا چھنچل تراخت ات کارس تو ون تہ مے کرونا ہس متعلق کیا شو تہ ونان یتھا وقت پتھر یتھا پتھر یتھا پتھر مائی چھن مائی چھن تن مائی ون ژٕ ون سا مےٚ ییٚتھ ہسا اتھ پتھر ژٕ ون مےٚ وۄنۍ فاینل کتھ زِ یِمن لُکن سانٮ۪ن لُکن کیاہ چھُکھ ژٕ یژھان میسیج دِنۍ یتھ کرونا وایرس کیاہ تھانۍ اومنی وایرس چھُ کیاہ تھانۍ بٮ۪مٲرۍ درامٕژ تٔتھۍ متعلق بہ رُت یِوان کیمراہس منٛز آ چھُ یِوان رُت گۄڈٕ چھے پھکہٕ گانٛد یِوان ہے دِ سا جلدی میسیج چھُ یژھان لُکن اکٕے میسیج ونٕنۍ زِ بہٕ چھُسا ٹھیٖک ہے ژٕ ہسا چھُکھ ٹھیٖک دِسا جلدی بہٕ چھُس یژھان لُکن اکٕے میسیج وَنٕنۍ زِ وٕنکیٚس چھنہٕ مےٚ کیٚنٛہہ پَیی تہٕ ژٕ کر کٲم نیر بَڑٕ ژٕ فِلحال رۄبَس حال ژٕ رَٹُن فِلحال بدل کانٛہہ پَتہٕ یی زِ نَیے تِژھ کَتھ تھاو بہٕ سوٚمبرٲیِتھ نیر آز بیٚہم بہٕ نٮ۪بر گرٕ چھِنہٕ یِوان آیی کرو تہٕ کرو کیا ٲخٕر کار زِ وٲتۍ أسۍ کوٚتن تام تہٕ یپٲرۍ چھِ نالہِ پھکہٕ نالے یوت تہٕ وۄنۍ دِمو أسۍ ہوٚکھ چھُ کُس تام ییٚتٮ۪ن پیوٚمُت وۄنۍ دِم پرٛژھو أسۍ ییٚمِس تھوڑا کیٚنٛہہ سوال یپٲرۍ سا اے ہے یپٲرۍ سا اے نیوز وول چھُس اَدٕ ژٕ کیٛاہ آمُت یور کَرنہِ بہٕ چھُس نیوز رِپوٹر اَدٕ وَنہٕ بہٕ کیٛاہ کَرے آمُت کیٚنٛہہ نہ سا ژےٚ اَسہِ آیی ژےٚ راے پرٛژھنہِ زِ گۄڈٕ چھُکھ ژٕ اَتٮ۪ن پھکہٕ گانٛدَس منٛز یِتھِس وایرَس نیر گژھ کر پَنٕنۍ کٲم پَنٕنۍ کٲم میٲنۍ کٲم چھِ یِہوے زِ لُکن راے پرٛژھُن تۄہہِ کیٛاہ چھُو یَژھان اَتھ کوروناہَس مُتعلِق وَنُن کورونا چھُ بوٚڑ خطرناک بیمٲرۍ اَدٕ کیٛاہ پریشان ژھٕنِن کٔرِتھ وۄنۍ پرٛژھ ژٕ وۄنۍ چھِ یہِ ژےٚ اَسہِ پرٛژھنہِ أتھۍ مُتعلِق تھوڑا سا راے تہِ کیٚنٛہہ لُکن کیٛاہ چھُو تۄہہِ میسیج لُکن دِنۍ تہٕ بہٕ کیٛاہ وَنے یَتھ مُتعلِق مےٚ نہ کِہیٖنۍ سَمجھ لَگس ژٕ گژھ بدل کٲنٛسہِ پٔڑی نہٕ ٲسی تٔمِس پرٛژھ نیر بہٕ اَتھ نہ سا پٔڑی اَن پَڑھ چھُنہٕ واٹی اکھ سَمکھیوم ہوتٮ۪ن تٔمۍ تہِ ووٚن باقسا بَڑٕ برونٛٹھ کُن ژٕ تہِ چھُکھ وَنان بَڑٕ برونٛٹھ کُن آز چھُ کورونا وایرَسُک کُس مامتر بوے آمُت آملیٹ وایرَس آملیٹ وایرَس چھُنہ آمنی وایرَس چھُ کیٛاہ آمنی وایرَس یہِ چھُ بوٚڑ خطرناک بیمٲری آ بِلکُل لِہاظا بِہِو گَرِ ژھوٚپ کٔرِتھ آ تہٕ بَس سٹرا کار ہے یہِ نَے یَتھ نَے مطلبٕے درٛاو نہٕ کانٛہہ تھوڑا کَڑے بوٗٹھ کھور بہٕ مینَے وٕنۍ نیر گژھ دَفا ییٚتہِ ژےٚ کیٛازِ شرارت صحیح میٲنۍ مےٚ کیٛاہ تۄہہِ کیٛازِ چھو میٲنۍ ییٖژاہ شرارت بے نیوز وول چھُس بہٕ چٲنۍ زندگی بدلاو سیکنڈن منٛز وٕنۍ تلا گژھ کر پَنٕنۍ کٲم شو مےٚ مٲنِکھ حظ گرٕ بُتھ مہٕ مٲنے ژےٚ وٕنۍ ییٚتی بُتھ مےٚ کَریو راتھ گرٕ الگٕپ ژوٗرو مےٚ دِتُکھ چوب بلاے تیٚتہِ مےٚ کٔڑٕکھ سُنِتھ کٔڑِتھ تِتنَس نیر وٕنۍ لگس نیر نیر ما تُل یتھ ٹینشن چلو تہٕ أسۍ کیمرا مین صٲب ؤلِو أسۍ نیرو تہٕ ؤلِو أسۍ بڑو برونٛٹھ کُن تیٚلہِ تہٕ پٔکِو رۄبس حوال أسۍ پرٛژھو باقین لُکن زِ تہِ چلو گٔژھِو بۄن ؤلِو بہٕ چھُس نیوز وول زِ بہٕ آوُس بہٕ چھُس نیوز وول نیوز رِپوٹر ہے یپٲرۍ سا یپٲرۍ بہٕ چھُس یپٲرۍ تہٕ تۄہہِ کیاہ چھُو لُکن یژھان میسیج دِنۍ أزکٮ۪ن حالاتن مُتعلِق أسۍ کیاہ لُکن سۭتۍ ہے یہِ کٔمِس سۭتۍ کَتھ کَران یہِ چھِ اوٚن پَتہٕ یہِ چھا اوٚن ہاے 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 مےٚ چھُ مٲلِک صحیح سَتاوُن بہٕ چھُس یَپٲرۍ سا بہٕ چھُس نیوز وول چھُس بہٕ یہِ چھا اوٚن اَسہِ دیُت میسیج دِژوا تۄہہِ تہٕ تۄہہِ ؤنِو مےٚ تۄہہِ کیٛاہ خاص میسیج کیٛاہ چھُو تۄہہِ یَژھان لُکَن دِنۍ خاص میسیج چھِ کہِ آز چھُ کورونا صحیح پھِرِو نیٚبرِ نیٖرِو بَڑٮ۪ن بَڑٮ۪ن جایَن پٮ۪ٹھ گٔژھِو عٲش کٔرِو
Stopnu. Tuia. Baqi na kihin bas. Tu chalo to iskarotel ussidan buniyar tel rabas hawal. Su god neer ek. Chako chi neerun. Gad ne prishin me mish moelik sahi satawun emis karje ikharje newsi sham. Tel to mish newsi bo gad kharje town wal. Town wal hodai town wal. Bo bo chalo town wal. Susno susno. Town wal. Susho hoy ke susho. Yeke yeke. Town wal. Par jaldi. Hori ma.